میانیو ٹاٹو ہموطنو من کی بات پروگرامس مز تہ بیٚیہِ اکہِ لٹہِ سٮ۪ٹھاہ خوشاوٕری آز یہ پروگرام شروع کرنے وز کتیا خیال میٲنِس دلس مز وۄتلان سون تہٕ تُہُنٛد من کی باتُک یہ رشتہ ووت نمنمتھمس پٲوِس پٮ۪ٹھ عام طور چھِ أسۍ بوزان زِ نمنمتُک ہیر پھیر چھُ واریاہ مشکل آسان کرکٹس مز تہِ چھُ نروس 90s اکھ مشکل پڑاو ماننہٕ یِوان مگر ییٚتہِ بھارتس مز پرٛٮ۪تھ فرد سٕنٛدِ دلٕچ کتھ آسہِ تتیُک وۄتھ واشر چھُ بدلٕے آسان مےٚ چھِ ییٚمہِ کتھِ ہٕنٛز تہِ خوشی زِ من کی بات کہِ ہتمہِ ایپسوڈ باپتھ چھُ لوٗکن منٛز سٮ۪ٹھاہ تذبذب واریاہ پیغامات تہٕ فون چھِ یِوان آز ییٚلہِ أسۍ آزٲدی ہُنٛد امرت کال مناوان چھِ نٔوۍ ارادٕ ہٮ۪تھ برٛونٛہہ کُن پکان چھِ تہٕ ہتمہِ من کی بات باپتھ تُہٕنٛدۍ خیالات تہٕ راے زاننہٕ خٲطرٕ چھُ مےٚ سٮ۪ٹھاہ اشتیاق مےٚ چھُ تُہنٛزن تجویٖزن ہُنٛد بے صبری سان انتظار ویسے تہِ چھُ انتظار ہمیشہ آسان مگر ییٚمہِ وِزِ چھُ ہنا زیادے پہن تُہنٛز یہِ راے تہٕ خیالات بناون 30 اپریل سپدن وٲلِس من کی بات کِس ہتمِس ایپسوڈس بیٚیہِ ہن یادگار میانیو ٹاٹھیو ہموطنو من کی بات پروگرامس منٛز کٔر اَسہِ تِتھٮ۪ن ساسہٕ بٔدٮ۪ن لُکن ہٕنٛز کتھ یِمو باقین ہٕنٛدِ خدمت باپتھ پنٕنۍ زندگی قۄربان کٔر کینٛہہ لُکھ چھِ تِتھۍ تہِ آسان یِم کورٮ۪ن ہٕنٛزِ تعلیٖمہِ باپتھ پنُن سورُے پینشن چھِ خرچ کران کینٛہہ چھِ پننہِ زندگی ہٕنٛز سٲرٕے کمٲے ماحولیات تہٕ زُو زٲژن ہٕنٛدِ خدمت باپتھ قۄربان کران سٲنِس مُلکس منٛز چھِ خدمت خلقس ییٖژاہ ترجیح دِنہٕ یِوان زِ باقین ہٕنٛزِ خوشی باپتھ چھِنہٕ لوٗکھ پنُن سورُے قۄربان کرنس پتھ ہٮ۪وان تہٕ نہ وایہِ بران اوے چھِ اَسہِ بچپنس منٛز شیوی تہٕ ددی جی ہِشہِ زُو قۄربان کرنٕچہِ دٔلیٖلہٕ بوزناونہٕ یِوان سٲتھِو موجوٗدٕ میڈیکل ساینس کِس یتھ دورس منٛز چھُ آرگن ڈونیشن کٲنٛسہِ فردٕ سُنٛد زُو بچاونُک اکھ اہم ذٔریعہٕ وننہٕ چھُ یِوان زِ ییٚلہِ اکھ انسان مرنہٕ پتہٕ پنُن جسم خٲرات باپتھ وقف چھُ کران تمہِ سۭتۍ چھِ 8 یا 9 نفرن اکھ نٔو زندگی باغہِ یِنٕچ وۄمید بڑان اطمینانٕچ کتھ چھِ یہِ زِ آز چھِ سٲنِس مُلکس منٛز آرگن ڈونیشنس کُن لوٗکن ہٕنٛز بیدٲری بڑان سنہٕ 2023 منٛز ٲس سٲنِس مُلکس منٛز آرگن ڈونیشنٕکۍ 5,000 کھۄتہٕ تہِ کم کیس مگر 2022 منٛز بڑیو یِہُنٛد تعداد 15,000 تام آرگن ڈونیشن کرن والیو لوٗکو تہنٛدیو گرِکیو چھِ واقعی ثوابٕچ کٲم کٔرمٕژ سٲتھِو واریاہ کالہٕ پٮ۪ٹھ اوس مےٚ دل ونان زِ بہٕ زانہٕ ہا یِژھ احسن کٲم انجام دِنہٕ والٮ۪ن ہٕنٛدِ دلٕچ کتھ تہٕ کرٕ ہا شیر پننٮ۪ن ہموطنن سۭتۍ امی مۄکھٕ چھِ من کی بات پروگرامس منٛز اکھ خوٗبصوٗرت کوٗر أکِس خوٗبصوٗرت اچھِ دارِ ہُنٛد مول تہٕ تسٕنٛز مٲج اسہِ سۭتۍ جُڑن وٲلۍ مٲلۍ سُنٛد ناو چھُ سُکھبیر سنگھ سندھو جی تہٕ ماجہِ چھُس ناو سپریت کور جی یہِ پریوار چھُ پنجاب کِس امرتسرس منٛز روزان واریاہ منٛگۍ ٲس تِمن اکھ خوٗبصوٗرت کورِ ہٕن باگہِ آمٕژ گرِکیو اوس بڑٕ شفقت تہٕ محبت سان تس ناو کوٚرمُت ابابت کور ابابتُک مطلب گوٚو باقین ہٕنٛز خدمت کرنس سۭتۍ جُڑِتھ باقین ہٕنٛدۍ غم دوٗر کرنس سۭتۍ جُڑِتھ ابابت ییٚلہِ صرف 39 دۄہن ہٕنٛز ٲس سۄ گٔیہِ یہِ دُنیا ترٲوِتھ مگر سُکھبیر سنگھ سندھو جین تہٕ تسٕنزِ گرواجنہِ سپریت کور جی تہٕ تِہنٛدیو گربٲژو نیوٗ اکھ تحریٖک دِنہٕ وول فٲصلہٕ یہِ فٲصلہٕ اوس 39 دۄہن ہٕنٛزِ کورِ ہٕنٛدۍ وُستہٕ خان تہٕ تسٕنٛدۍ انگ خٲرات کرٕنۍ یعنی آرگن ڈونیشن امہِ سۭتۍ چھُ وٕنکٮ۪ن فون لاینہِ پٮ۪ٹھ سُکھبیر سنگھ جی تہٕ تسٕنٛز خاندارِنۍ موٗجوٗد ؤلِو
یمن سۭتۍ کرو کتھ. آئیے ان سے بات کرتے ہیں. سکھبیر جی نمستے. نمستے مانیہ پردھان منتری جی، ست شری اکال. ست شری اکال جی، ست شری اکال جی. سکھبیر جی، میں آج من کی بات کے سبند میں سوچ رہا تھا تو مجھے لگا کہ ابابت کی بات اتنی پریرک ہے، وہ آپ ہی کے منہ سے سنوں، کیونکہ گھر میں بیٹی کا جنم جب ہوتا ہے تو انیک سپنے، انیک خوشیاں لے کر آتا ہے، لیکن بیٹی اتنی جلدی چلی جائے وہ کشٹ کتنا بھینکر ہوگا اس کا بھی میں انداز لگا سکتا ہوں. جس پرکار سے آپ نے فیصلہ لیا تو میں ساری بات جاننا چاہتا ہوں جی. سر، بھگوان نے بہت اچھا بچہ دیا تھا ہمیں. بہت پیاری گڑیا ہمارے گھر میں آئی تھی. اس کے پیدا ہوتے ہی ہمیں پتا چلا کہ اس کے دماغ میں ایک ایسا ناڑیوں کا گچھا بنا ہوا ہے جس کی وجہ سے اس کے دل کا آکار بڑا ہو رہا ہے. تو ہم حیران ہو گئے کہ بچے کی صحت اتنی اچھی ہے، اتنا خوبصورت بچہ ہے اور اتنی بڑی سمسیا لے کر پیدا ہوا ہے. تو پہلے 24 دن تک تو بہت ٹھیک رہا، بچہ بالکل نارمل رہا. اچانک اس کا دل ایک دم کام کرنا بند ہو گیا. تو ہم جلدی سے اس کو ہاسپٹل لے کے گئے. وہاں ڈاکٹروں نے اس کو ریوائیو تو کر دیا، لیکن سمجھنے میں ٹائم لگا کہ اس کو کیا دقت آئی، اتنی بڑی دقت کہ چھوٹا سا بچہ اور اچانک دل کا دورہ پڑ گیا. تو ہم اس کو علاج کے لیے پی جی آئی چنڈی گڑھ لے گئے. وہاں بڑی بہادری سے اس بچے نے علاج کے لیے سنگھرش کیا، لیکن بیماری ایسی تھی کہ اس کا علاج اتنی چھوٹی عمر میں سمبھو نہیں تھا. ڈاکٹروں نے بہت کوشش کی کہ اس کو ریوائیو کروایا جائے. اگر 6 مہینے کے آس پاس بچہ چلا جائے تو اس کا آپریشن کرنے کی سوچی جا سکتی تھی، لیکن بھگوان کو کچھ اور منظور تھا. انہوں نے کیول 39 ڈیز کی جب ہوئی تو ڈاکٹرز نے کہا کہ اس کو دوبارہ دل کا دورہ پڑا ہے، اب امید بہت کم رہ گئی ہے. تو ہم دونوں میاں بیوی روتے ہوئے اس نرنے پہ پہنچے کہ ہم نے دیکھا تھا اس کو بہادری سے جوجھتے ہوئے، بار بار ایسے لگ رہا تھا جیسے کہ اب چلا جائے گی، لیکن پھر ریوائیو کر رہی تھی. تو ہمیں لگا کہ اس بچے کا یہاں آنے کا کوئی مقصد ہے. تو انہوں نے جب بالکل ہی جواب دے دیا تو ہم دونوں نے ڈیسائیڈ کیا کہ کیوں نہ ہم اس بچے کے آرگن ڈونیٹ کر دیں، شاید کسی اور کی زندگی میں اجالا آ جائے. پھر ہم نے پی جی آئی کے جو ایڈمنسٹریٹو بلاک ہے ان میں سمپرک کیا اور انہوں نے ہمیں گائیڈ کیا کہ اتنے چھوٹے بچے کے کیول کڈنیز ہی دی جا سکتی ہیں. پرماتما نے ہمت دی. گرو نانک صاحب کا فلسفہ ہے، اسی سوچ سے ہم نے ڈیسیژن لے لیا جی. نہیں، گروؤں نے جو شکشا دی ہے اس میں آپ نے جی کر کے دکھایا جی. سرپریت جی ہیں کیا؟ ان سے بات ہو سکتی ہے؟ جی سر. ہیلو. سرپریت جی، میں آپ کو پرنام کرتا ہوں. نمسکار سر. نمسکار سر. یہ ہمارے لیے بڑی گرو کی بات ہے کہ آپ ہم سے بات کر رہے ہیں. آپ نے اتنا بڑا کام کیا ہے اور میں مانتا ہوں دیش یہ ساری باتیں جب سنے گا تو بہت لوگ کسی کی زندگی بچانے کے لیے آگے آئیں گے. ابابت کا یہ یوگدان ہے، یہ بہت بڑا ہے جی. سر یہ بھی گرو نانک پادشاہ جی کی شاید بخشش تھی کہ انہوں نے ہمت دی ایسا ڈیسیژن لینے میں. گروؤں کی کرپا کے بنا تو کچھ ہو ہی نہیں سکتا جی. بالکل سر، بالکل. سکھبیر جی، جب آپ اسپتال میں ہوں گے اور یہ ہلا دینے والا سماچار جب ڈاکٹر نے آپ کو دیا، اس کے بعد بھی آپ نے سوستھ من سے آپ نے اور آپ کی شریمتی جی نے اتنا بڑا نرنے کیا. گروؤں کی شک تو ہے ہی ہے، لیکن آپ کے من میں اتنا بڑا ادار وچار اور سچ مچ میں ابابت کا جو ارتھ سامانیہ بھاشا میں کہے تو مددگار ہوتا ہے، یہ کام کر دیا. یہ اس پل کو میں سننا چاہتا ہوں جی. سر ایکچولی ہمارے ایک فیملی فرینڈ ہے پریا جی، انہوں نے اپنے آرگن ڈونیٹ کیے تھے. ان سے بھی ہمیں پریرنا ملی. تو اس سمے تو ہمیں لگا کہ شریر جو ہے پنچ تتوں میں ولین ہو جائے گا. جو کوئی بچھڑ جاتا ہے، چلا جاتا ہے تو اس کا شریر کو جلا دیا جاتا ہے یا دبا دیا جاتا ہے، لیکن اگر اس کے آرگن کسی کے کام آ جائیں تو یہ بھلے کا ہی کام ہے. اور اس سمے ہمیں اور گرو محسوس ہوا جب ڈاکٹرز نے یہ بتایا ہمیں کہ آپ کی بیٹی انڈیا کی ینگسٹ ڈونر بنی ہے جس کے آرگنز سکسیسفلی ٹرانسپلانٹ ہوئے. تو ہمارا سر گرو سے اونچا ہو گیا کہ جو نام ہم اپنے پیرنٹس کا اس عمر تک نہیں کر پائے، ایک چھوٹا سا بچہ آ کے اتنے دنوں میں ہمارا نام اونچا کر گیا. اور اس سے اور بڑی بات ہے کہ آج آپ سے بات ہو رہی ہے اس وشے پہ، ہم پراؤڈ فیل کر رہے ہیں. سکھبیر جی، آج آپ کی بیٹی کا
صرف ایک अंग जीवित है ऐसा नहीं है. आपकी बेटी मानवता की अमर गाथा की अमर यात्री बन गई है. अपने शरीर के अंश के जरिए वो आज भी उपस्थित है. इस नेक कार्य के लिए मैं आपकी, आपकी श्रीमती जी की, आपके परिवार की सराहना करता हूं. थैंक यू सर. Srethiyo, organ donationuk sarvi khotu bod jazbı chu yoy asan. Ze neran ti getse kansi khair watun. Kansi hund zu bachun. Yim luk organ donationuk intizar çıkaran tim zanan ze intizaruk ak su guzarun kota mushkil chu asan. Atmaz yelika wustkhan donate karn wol melan chu. Time viz chu yoy ak firishta basan. Jharkhandich rojan vajin Snelata Chaudhry tes yitziak. Yimov firishta benit bakim zindagi dits. Turhat varish Snelata Chaudhry gayi panun dil bakvach to shush kharat karit. Ezkis Man Ki Baat programas mazchu asisi tihund nechu. Bhai Abhijit Chaudhry. Valiu Timan nish bozov. अभिजीत जी नमस्कार. प्रणाम सर. अभिजीत जी, आप एक ऐसी माँ के बेटे हैं जिसने आपको जन्म देकर एक प्रकार से जीवन तो दिया ही, लेकिन और जो अपनी मृत्यु के बाद भी आपकी माता जी कई लोगों को जीवन दे करके गई. एक पुत्र के नाते अभिजीत आप जरूर गर्व अनुभव करते होंगे. हाँ जी सर. आप अपनी माता जी के बारे में जरा बताइए. किन परिस्थितियों में ऑर्गन डोनेशन का फैसला लिया गया? मेरी माता जी सरायकेला बोल के एक छोटा सा गांव है झारखंड में, वहाँ पे मेरे मम्मी पापा दोनों रहते हैं. ये पिछले 25 साल से लगातार मॉर्निंग वॉक करती थी और अपने हैबिट के अनुसार सुबह 4 बजे अपने मॉर्निंग वॉक के लिए निकली थी. उस समय एक मोटरसाइकिल वाले ने इनको पीछे से धक्का मारा और वो उसी समय गिर गई, जिससे उनको सर पे बहुत ज्यादा चोट लगा. तुरंत हम लोगों ने उनको सदर अस्पताल सरायकेला ले गए, जहां डॉक्टर साहब ने उनकी मरहम पट्टी की, पर खून बहुत निकल रहा था और उनको कोई सेंस नहीं था. तुरंत हम लोगों ने उनको टाटा मेन हॉस्पिटल लेके चले गए. वहां उनकी सर्जरी हुई. 48 घंटे के ऑब्जर्वेशन के बाद डॉक्टर साहब ने बोला कि वहां पे चांसेस बहुत कम है. फिर हमने उनको एयरलिफ्ट करके एम्स दिल्ली लेके आए हम लोग. यहाँ पे उनकी ट्रीटमेंट हुई तकरीबन 7-8 दिन. उसके बाद पोजीशन ठीक था. एक दिन उनका ब्लड प्रेशर काफी गिर गया. उसके बाद पता चला उनकी ब्रेन डेथ हो गई है. तब फिर डॉक्टर साहब हमें प्रोटोकॉल के हिसाब ब्रीफ कर रहे थे ऑर्गन डोनेशन के बारे में. हम अपने पिताजी को शायद ये नहीं बता पाते कि ऑर्गन डोनेशन टाइप का भी कोई चीज होता है, क्योंकि हमें लगा वो उस बात को एब्जॉर्ब नहीं कर पाएंगे. उनके दिमाग से हम ये निकालना चाहते थे कि ऐसा कुछ चल रहा है. जैसे हमने उनको बोला कि ऑर्गन डोनेशन की बातें चल रही है, तब उन्होंने बोला कि नहीं नहीं, ये मम्मी का बहुत मन था और हमें ये करना है. हम काफी निराश थे उस समय तक, जब तक हमें ये पता चला था कि मम्मी नहीं बच सकेगी. पर जैसे ही ये ऑर्गन डोनेशन वाला डिस्कशन चालू हुआ, वो निराशा एक बहुत ही पॉजिटिव साइड चला गया और हम काफी अच्छे, एक बहुत ही पॉजिटिव एनवायरनमेंट में आ गए. उसको करते करते फिर हम लोग रात में 8 बजे काउंसलिंग हुई. दूसरे दिन हम लोगों ने ऑर्गन डोनेशन किया. इसमें मम्मी का एक सोच बहुत बड़ा था कि पहले वो काफी नेत्रदान और इन चीजों में, सोशल एक्टिविटीज में ये बहुत एक्टिव थी. शायद यही सोच को लेकर के ये इतना बड़ा चीज हम लोग कर पाए. और मेरे पिताजी का जो डिसीजन मेकिंग था इस चीज के बारे में, इस कारण से ये चीज हो पाया. कितने लोगों को काम आया अंग? इनका हार्ट, 2 किडनी, लिवर और दोनों आंख, ये डोनेशन हुआ था. तो 4 लोगों की जान और 2 जनों को आंख मिला है. अभिजीत जी, आपके पिताजी और माताजी दोनों नमन के अधिकारी हैं. मैं उनको प्रणाम करता हूं. और आपके पिताजी ने इतने बड़े निर्णय में आप परिवारजनों का नेतृत्व किया, ये वाकई बहुत ही प्रेरक है. और मैं मानता हूं कि माँ तो माँ ही होती है, माँ एक अपने आप में प्रेरणा भी होती है, लेकिन माँ जो परंपराएं छोड़ करके जाती है, वो पीढ़ी दर पीढ़ी एक बहुत बड़ी ताकत बन जाती है. अंगदान के लिए आपकी माताजी की प्रेरणा आज पूरे देश तक पहुंच रही है. मैं आपके इस पवित्र कार्य और महान कार्य के लिए आपके पूरे परिवार को बहुत बहुत बधाई देता हूं. अभिजीत जी धन्यवाद जी, और आपके पिताजी को हमारे प्रणाम जरूर कह देना. जरूर जरूर. थैंक यू. Srethiyo, kundojan dohnins ababat kur istan, ya 63 warish
سنیلتا چودھری یہنز بہادری گئی اسہ زندگی ہنز اہمیت سمجھوت سنس ملکس مز آز بڑس تعدادس مز یت ضرورت مند یم اک صحت مند زندگی گزارنے باپت کنس انگ ڈونیٹ کرنے ول سندس انتظارس مے چھ اطمینان زِ انگ دان آسان بناؤن باپت تہ تمن حوصلہ افزائی کرنے خاطر چھ پورٕ ملکس مز ہشی پالسی پہ کام سپدان امہ باپت آئی ریاستن مز ڈومسائل شرائط تہ ہٹاؤن مطلب ون ہیکہ ملک کس کن تہ ریاستس مز مریض پنہ باپت انگ حاصل کرنے خاطر رجسٹریشن کرت سرکارن کور آرگن ڈونیشن باپت 65 وری کھت کم وٲنٛسہِ ہُنٛد حد ختم کرنُک تہِ فٲصلہٕ یمن کوششن درمیان چھُس بہٕ پننٮ۪ن ہم وطنن التجا کران زِ آرگن ڈونر یِن زیادٕ کھۄتہٕ زیادٕ تعدادس منٛز برونٛہہ کُن تِہُنٛد اکھ فٲصلہٕ ہیٚکہِ واریاہن لُکن ہٕنٛز زندگی بچٲوِتھ تہٕ زندگی بنٲوِتھ میانیو ٹاٹیو ہم وطنو یہ چھِ نوراترائی ہٕنٛز وِز شکتی ہٕنٛزِ تپسیا تو پاسنا کرنُک موقع آز یُس سٲنِس ملکس منٛز نوٚو طاقت نوٚو ولول سان برونٛہہ کُن یِوان چھُ تتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ کردار ناری شکتی ہُنٛد امہِ حوالہٕ کۭژاہ مثال آیہِ اسہِ برونٛہہ کُن تۄہہِ آسہِ سوشل میڈیاہس پٮ۪ٹھ ایشیاہٕچ گۄڈنِچ خاتوٗن لوکو پائلٹ سریکھا یادو ضروٗر وٕچھمٕژ سریکھا جی ہٕنٛز بیٛاکھ کامیٲبی چھےٚ زِ سۄ بنییہِ وندے بھارت ایکسپریسٕچ تہِ گۄڈنِچ خاتوٗن لوکو پائلٹ ییٚمہِ رٮ۪تہٕ پروڈیوسر گُنیت مونگا تہٕ ڈائریکٹر کارتکی گونزالوس سن کوٚر پننہِ ڈاکومنٹری ایلیفنٹ وسپررسس باپت آسکر زیٖنِتھ ملکُک ناو روشن ملکہٕ باپت بیٛاکھ اکھ کامیٲبی چھےٚ بابا ایٹامک ریسرچ سینٹرٕچ سائنسدان جیوتمری مہنتی جی جیوتمری مہنتی جی چھِ کیمسٹری تہٕ کیمیکل انجینئرنگ ہندس شعبس منٛز IUPAC یُک اکھ خصوٗصی انعام حٲصِل کوٚرمُت ییٚمہِ ؤری کِس ابتداہس منٛز کٔر بھارتٕکۍ انڈر-19 خاتوٗن ٹیمن T20 ورلڈ کپ زیٖنِتھ اکھ نٔو تحریٖک درج اگر تُہۍ سیٲسی دُنیاہس کُن نظر ترٛٲوِو ناگالینڈس منٛز گٔیہِ اکھ نٔو شروعات ناگالینڈس منٛز وٲژ 75 ؤرین منٛز گۄڈنِچہِ لٹہِ 2 خاتوٗن قانوٗن ساز اسمبلی منٛز امہِ منٛز بنٲو ناگالینڈ سرکارن اکھ خاتوٗن منسٹر تہِ مطلب ریاست کٮ۪ن لُکن میلیے گۄڈنِچہِ لٹہِ اکھ خاتوٗن وزیٖر سۭتھیو کینٛہہ دۄہ برونٛہہ گوٚو میون مُلاقات تِمن بہادُر کورٮ۪ن سۭتۍ یِمہٕ تُرکی منٛز تباہ کُن بُنلہِ پتہٕ تتہِ کٮ۪ن لوٗکن مدد کرنہِ گٲمژٕ آسہٕ یِمہٕ سارے آسہٕ NDRF کٮ۪ن گروپن منٛز شٲمِل تہنٛزِ بہادُری تہٕ کارکردگی ہٕنٛدۍ چھِ درُس دُنیاہس منٛز تعریٖف سپدان بھارتن کٔر UN مشنن شانتی سینائی منٛز ویمن اونلی پلاٹوٗنٕچ تہِ تعینٲتی آز چھِ سانہِ مُلکٕچہِ کورِ 3 فوجن منٛز پننہِ بہادُری ہُنٛد جنڈٕ تھوٚد تھٲوِتھ گروپ کیپٹن شیلجا دھامی بنییہِ کامبیٹ یونٹس منٛز کمانڈ اپوائنٹمنٹ حٲصِل کرن واجیٚنۍ گۄڈنِچ خاتوٗن ایئر فورس آفیسر تِمن چھِ قریب 3000 گھنٹن ہٕنٛز فلائنگ ایکسپیرینس یِتھے پٲٹھۍ چھِ بھارتی سیناہٕچ جانباز کیپٹن شیوا چوہان سیاچنس منٛز تعینات گژھن واجیٚنۍ گۄڈنِچ خاتوٗن آفیسر سیاچنس منٛز یوٚدوے درجہ حرارت -6 ڈگری گژھان چھُ تتہِ روٗز شیوا 3 رٮ۪تن خٲطرٕ تعینات سٲتھیو یہِ فہرست چھُ تیوٗتاہ زیوٗٹھ زِ سارنٕے ہُنٛد ذِکر کرُن چھُنہٕ ییٚتٮ۪س مُمکِن یِم سارے خاتوٗنہٕ سانہِ کورِ چھِ آز ہندوستان تہٕ ہندوستان کٮ۪ن خوابن اکھ طاقت بخشان ناری شکتی ہُنٛد طاقتٕے چھُ ترقی یافتہ ہندوستانٕچ شہرک میانیو ٹاٹھیو ہم وطنو یِمن دۄہن چھِ پوٗرٕ ہندوستانس منٛز رینیویبل انرجی ہُنٛد خوٗب چرچہِ ییٚلہِ بہٕ دُنہیٖکٮ۪ن مُختٔلِف لوٗکن سمکھیوس تِم چھِ اتھ شعبس منٛز ہندوستانچہِ
غیر معمولی کامیابی ہند سٹھا تعریف کران تو ذکر کران، خاص کر ہندوستان یمہ طریقہ سولر انرجی ہندس شعبس مز برہ پکان سو پنہ جائے اخ بڑ کامیابی، اخ اچیومنٹ۔ سنس ملکس مز سری شکتی متعلق یس سائنسی سوچ رودمت آفتابچ اپاسنا کرنک یس رواج رودمت سہ باقی جائن کمی پہن نظر یوان۔ مے خوشی آز یمہ ملک پریت اخ باشند سولر انرجی ہنز اہمیت زانان تو کلین انرجی مز تہ پنن بھرپور تعاون دیوان۔ سب کا پریاسک یہ جذبہ آز ہندوستان کس سولر مشنس برہ پکناوان۔ پونے مہاراشٹرس مز یہ اخ بہترین کوشش سپدان یور کن میون توجہ گو۔ MSR اولیو ہاؤسنگ سوسائٹی کیو ممبرو طے کورمت زِ سوسائٹی مز چنہ آب، لفٹ تو لائٹس ہی باقی مشترکہ سروسز تو سہولیات چلاون تم سولر انرجی ستی۔ امہ پتہ لاگناو امہ سوسائٹی رلت ملت سولر پینلز۔ آز یمو سولر پینلو پہ پریت وری قریب 90,000 کلو واٹ فی گھنٹہ بجلی پیدہ سپدان۔ امہ ست پریت رت لگ بھگ 40,000 روپین ہند بچت تہ سپدان۔ امہ بچتک فائدہ امہ سوسائٹی ہندین سارن فردن واتان۔ ستھیو پونیک پٹ یس دمن دیوس مز دیو اس اخ الگ ضلع تت کیو لوکو تہ اخ قابل فخر کام کرمز۔ تھی زانان زِ دیو سومناتھس نکھ۔ دیو بنیو ہندوستانک گۄڈنیک ضلع یس دہس اندر پنن ضروریاتن باپت 100% کلین انرجی ہند استعمال کران۔ دیو چہ امہ کامیابی ہند راز سارنی ہنز مشترکہ کوشش۔ ست وق یل یہ بجلی بنانے باپت وسیلن ہنز سٹھا کمی اس۔ یہ مشکل حل کرنے باپت ژر لوکو سولر انرجی، یہ بنجر زمینس تو بلڈنگن پہ سولر پینلز لاگن آمژ۔ یمو پینلو ست گئی تمہ کھت تہ زیادہ بجلی پیدہ ییژا دیوس مز دہس ضرورت چھ۔ امہ سولر پروجیکٹ ست بچے بجلی پہ خرچ سپدن ول تقریباً 52 کروڑ روپیہ تہ۔ تمہ ست میول سنس ماحولیاتس تہ تحفظ۔ ساتھیو پونے تو دیون یہ کرت ہوو تم کوشش باقی جائن مز تہ سپدان۔ امہ ست یہ فکر تران زِ کائنات تو ماحولیات رساونس مز کتہ حساس تو سون ملک کمہ طریقہ ین واجنہ پی باپت بیدار۔ بچس امہ طریقہ چن کوششن ہند وژھ ونجہ حوصلہ افزائی کران۔ میانیو ٹاچو ہم وطنو، سنس ملکس مز وقتس ست حالاتو مطابق مختلف رواج زائن لبان۔ یمے رواج سانہ سنسکرتی ہند وقار بڑھاوان، تات اخ نو زندگی تو زو زت بخشان۔ کینہ رٮ۪تھ برونٛہہ گئی یژھ اخ پرمپرا کاشی مز شروع۔ کاشی تامل سنگممس دوران آئی کاشی تو تامل علاقن درمیان صدی وادو پہ چلن ول تواریخی تو ثقافتی رشتن ہند جشن سیلیبریٹ کرنے۔ ایک بھارت شریشٹھ بھارتک یہ احساس سنس ملکس مضبوط بناوان۔ یل اخ أکس متعلق زانان ہچان یکجہتی ہند یہ احساس بیٚیہِ تہِ مضبوط بنان۔ یونٹی ہند امی سپرٹ ست نو رٮ۪تہٕ گجرات کٮ۪ن مختلف حصن مز سوراشٹر تمل سنگمم منعقد سپدن وول۔ سوراشٹر تمل سنگمم چلہِ 17 پٮ۪ٹھٕ 30 اپریلس تام۔ من کی بات بوزن ول آسن یہ ضرور سوچان زِ گجرات کس سوراشٹرس کیا رشتہ تامل ناڈوس ست۔ دراصل صدی وادو برونٛہہ ٲسۍ سوراشٹرک بے شمار لوک
تامل ناڈو کین الگ الگ حصن مز بسیمت یم لوک چھ آز تہ سوراشٹریہ تامل ناو زاننہٕ یوان یہندس کھینس چینس تو رہنس سہنس مز چھ آز تہ سوراشٹر چہ کینٛہہ علامت درینٹ گژھان یہ تقریب منعقد کرنے باپت لیکھ میں تامل ناڈو کیو واریہو لوکو تعریفو برت خط تہ مدورائی مز چھ روزن وٲلۍ جے چندرن جی یمو چھ اکھ جذبٲتی کتھ لیچھمٕژ جے چندرن جین چھ لیوکھمُت 1000 ؤری پتہٕ چھُ گۄڈنِکہِ پھِرِ کٲنٛسہِ سوراشٹریہ تامل کٮ۪ن یمن رشتن متعلق سوٗنٛچمُت سوراشٹر پٮ۪ٹھٕ تامل ناڈو آمتٮ۪ن یمن لوٗکن خبر ہیژمٕژ جے چندرن جین یم کتھ چھِ ساسہٕ بدٮ۪ن تامل بھاین تہٕ بیٚنٮ۪ن ہٕنٛز کتھ سٲتھیو من کی بات بوزن والٮ۪ن چھُس بہٕ یژھان اسمس سۭتۍ جُڑِتھ أکِس خبرِ متعلق ونُن یہِ تہِ چھُ ایک بھارت شریشٹھ بھارت کس احساسس مضبوط کران تُہۍ سٲری چھِو زانان زِ أسۍ چھِ ویر لاست بورفوکن جی سُنٛد 34 زا دۄہ مناوان ویر لاست بورفوکنن اوس ظٲلم مغل سلطنت کیو اتھو نش گوہاٹی آزاد تھوٚومُت آزاد کرنومُت آز چھُ ملک أمِس مہان بہادر سپاہ سٕنٛزِ بہادری متعلق زٲنیاب سپدان کینٛہہ دۄہ برونٛہہ آو لاست بورفوکن سٕنٛزِ زندگی متعلق مضموٗن نویسی ہُنٛد مقابلہٕ کرناونہٕ یہ بوٗزِتھ گژھِو تُہۍ حٲران زِ کم از کم 45 لچھ لُکو ٲسۍ پنٕنۍ لیٖکھمٕتۍ مضموٗن سوٗزمٕتۍ تۄہہِ گژھِ یہِ بوٗزِتھ تہِ خوشی زِ وۄنۍ چھُ یہِ اکھ گنیز ریکارڈ بنیومُت ساروی کھۄتہٕ بٔڑ تہٕ خوشی ہٕنٛز کتھ چھِ یہِ زِ ویر لاست بورفوکنس متعلق یم مضموٗن لیکھنہٕ چھِ آمٕتۍ تِم چھِ کم از کم 53 الگ الگ زبانن منٛز لیکھنہٕ آمٕتۍ تہٕ لوٗکو سوٗزمٕتۍ اتھ منٛز چھِ اسمیہ زبٲنۍ علاوٕ ہندی انگریز بنگلا بوڈو نیپٲلۍ سنسکرت سنتھالی ہشن زبانن منٛز لوٗکو دٔسۍ مضموٗن سوزنہٕ آمٕتۍ بہٕ چھُس امہِ کوٗششہِ ہُنٛد حصہٕ بننہٕ باپت سارنٕے لوٗکن وژھِ وٲنٛجہِ تعریف کران میانیو ٹاٹھیو ہم وطنو ییٚلہِ کٔشیٖر یا سری نگرٕچ کتھ چھِ وۄتھان تہٕ ساروی برونٛہہ چھِ اسہِ امچٮ۪ن وادین تہٕ جیٖلہِ ڈلٕچ شکل أچھن برونٛہہ کُن یِوان اسہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ جیٖلہِ ڈل کٮ۪ن نظارن ہُنٛد لطف تُلُن یژھان مگر جیٖلہِ ڈلس منٛز چھِ بیاکھ اکھ خاص کتھ تہِ جیٖلہِ ڈل چھُ پننہِ مزٕدار لوٹس سٹیمز کمل کے تنے یا کمل ککڑی باپت تہِ زاننہٕ یِوان کمل کے تنے یا کمل ککڑی چھِ درُس ملکس منٛز الگ الگ جاین الگ الگ ناوو سۭتۍ زاننہٕ یِوان کٔشیٖرِ منٛز چھِ یِمن ندٕرِ ونان کٔشیٖرِ ہٕنٛدٮ۪ن ندرن ہٕنٛز ڈِمانڈ چھِ لگاتار بڑان یہ ڈِمانڈ وٕچھِتھ بنوو جیٖلہِ ڈلس منٛز ندرن ہٕنٛز کاشتکٲری کرن والٮ۪و اکھ FPO اتھ FPOs منٛز گٔیہِ تقریباً 250 کُمِل شٲمِل آز چھِ یِم کُمِل پنٕنۍ ندٕرۍ بیرن مُلکن تہِ سوزان حال حالٕے چھِ یِمو کُملیو 2 کنساینمنٹس UAE سوزمژ یہ کامیٲبی چھِ کٔشیٖرِ ہُنٛد ناو تہِ نیچناوان تہٕ اتھ سۭتۍ سۭتۍ چھِ ساسہٕ بٔدٮ۪ن کُملٮ۪ن ہٕنٛز آمدنی تہِ بڑاوان سٲتھیو کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہٕنٛز زمیٖندٲری سۭتۍ وابستگی یِژھٕے بیاکھ اکھ کوٗشش چھِ آز کل پننہِ کامیٲبی ہٕنٛز خوشبوٗ تہٕ مُشک ژھٹان ژوٚوُہ پھٔہلان تُہۍ ٲسِو سونچان زِ بہٕ کیٛاہ چھُس کامیٲبی ہٕنٛز خوشبوٗ ونان کتھٕے چھِ خوشبوٗیی ہٕنٛز خوشبوٗیی تہٕ مُشکٕچ چھےٚ کتھ دراصل چھُ جموں کشمیر کِس ڈوڈا ضلعس منٛز اکھ قصبہٕ بدرواہ ییٚتِکۍ کُمِل چھِ ؤری وادو پٮ۪ٹھٕ مکایی ہٕنٛز روٲیتی کاشتکٲری کران مگر کینٛژو زمیٖندارو سوٗنچ کینٛہہ الگ کرنُک تِمو کوٚر فلوریکلچر یعنی پوشن ہٕنٛزِ کاشتکٲری کُن پنُن رۄخ آز چھِ ییٚتہِ قریب 250 کُمِل لیوینڈرٕچ کاشت کران یِمن چھُ مرکزی سرکار کہِ ایروما مشن ذٔریعہٕ تہِ مدد تہٕ معاونت میلان امہِ نوِ کاشتکٲری چھُ زمیٖندارن ہٕنٛز آمدنی منٛز اکھ بوٚڑ اضافہٕ کوٚرمُت
تاز چھ لیونڈر سۭتۍ امچہِ کامیٲبی ہٕنٛز یہ خوشبوئی یہ مشک دور دور تام پھٔہلان. سٲتھیو ییٚلہِ کٔشیٖرِ ہٕنٛز کتھ وۄتھِ پمپوشٕچ کتھ گژھِ پوشٕچ کتھ گژھِ مشکٕچ کتھ گژھِ تہٕ اتھ پمپوش کِس پوشس پٮ۪ٹھ براجمان ماتا شاردایہِ ہٕنٛز یاد یِن چھِ لٲزمی. کینٛہہ دۄہ برونٛہہ چھُ کۄپوٲرِس منٛز ماں شاردایہِ ہُنٛد اکھ بوٚڑ مندر لوٗکن باپتھ یلہٕ تراونہٕ آمُت. یہِ مندر چھُ تٔتھۍ وتہِ پٮ۪ٹھ بناونہٕ آمُت یپٲرۍ برونٛہہ کالہِ لوٗکھ شاردا پیٖٹُک درشن کرنہٕ خٲطرٕ گژھان ٲسۍ. اتکیو مقٲمی لوٗکو چھُ یہِ مندر بناونس منٛز سٮ۪ٹھاہ مدد دیُتمُت. بہٕ چھُس جموں کشمیر کٮ۪ن لوٗکن امہِ مُبارک کامہِ باپتھ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ادا کران. میانیو ٹاٹیو ہم وطنو أزچہِ لٹہِ من کی بات پروگرامس منٛز بس یُتُے. نوِ پھِرِ گژھِ من کی بات کِس 7مِس ایپسوڈس منٛز تۄہہِ سۭتۍ بیٚیہِ مُلاقات. تُہۍ سٲری سوٗزِو ضروٗر پننہِ رائے. مارچہِ کِس یتھ رٮ۪تس منٛز روٗدۍ أسۍ ہولی پٮ۪ٹھٕ نوراترا تام واریاہن بڑٮ۪ن دۄہن منٛز آوٕرۍ. رمضانُک مُبارک رٮ۪تھ تہِ گوٚو شروٗع. یِنہٕ والٮ۪ن کینٛژن دۄہن منٛز چھُ شری رام نومیُک تہِ بوٚڑ دۄہ یِنہٕ وول. تمہِ پتہٕ مہاویر جینتی گُڈ فرائیڈے بیٚیہِ ایسٹر تہِ. اپریل کِس رٮ۪تس منٛز مناوو أسۍ ہندوستان کٮ۪ن دۄن مہان شخصین ہٕنٛدۍ زا دۄہ تہِ. یِم زٕ مہان شخصیت چھِ مہاتما جیوتیبا پھُلے تہٕ بابا صاحب امبیدکر. یِمو دۄشوٕے مہان شخصیتو چھُ سماجہِ منٛز سمٲجی نابرابری ختم کرنہٕ باپتھ پنُن ٹھکروٗس تعاوُن فراہم کوٚرمُت. آز آزٲدی ہٕنٛدِس یتھ امرت کالس منٛز چھُ اسہِ یِژھن مہان شخصیتن نِش ہیٚچھنٕچ تہٕ لگاتار تحریٖک لبنٕچ ضروٗرت. اسہِ پزِ پننٮ۪ن فرٲیضن گۄڈٕ انوٲرۍ دِتھ ترجیح دِنۍ تہٕ تِم سرس تھاوٕنۍ. سٲتھیو آز کل چھُ کینٛہن جاین کورونا وبا بیٚیہِ کلہٕ کڑان. لہذا پزِ تۄہہِ سارنٕے احتیاط ورتاوُن. صفٲیی ہُنٛد تہِ چھُ خاص خیال تھاوُن. نوِ رٮ۪تہٕ من کی بات کِس 7مِس ایپسوڈس منٛز کرو أسۍ بیٚیہِ مُلاقات. دِیِو توٚتام اِجازت. شُکریہ.